السلام علیکم، صبح بخیر ناظرین۔ دور درشن کی براہ راست نشریات میں ڈی ڈی کاشر سے ہم حاضر خدمت ہیں آپ کا من پسند پروگرام گڈ مارننگ JNK لے کے۔ آج 2 اکتوبر 2016 دن اتوار کا، میں آپ کا میزبان امین بٹ۔ آج کے پروگرام میں میرے ساتھ رہیں گے میرے ساتھی برخوردار اظہر حاجنی۔ بہت شکریہ، صبح خیر، السلام علیکم ناظرین محترم۔ ہمیں امید ہے کہ آپ سب بصحت و سلامت ہوں گے۔ اللہ تعالیٰ سے ہم ہمیشہ دعا کرتے ہیں کہ اللہ تعالیٰ آپ کو اپنے حفظ و امان میں رکھیں، آمین۔ آج کے دن کے حوالے سے جب بات ہوگی تو مختلف اہم معاملات کو لے کر بات ہوگی۔ اگر ہم آج کے دن کی بات کریں، آج گاندھی جینتی ہے، یعنی بابائے قوم مہاتما گاندھی کا یوم پیدائش، اور اس کے ساتھ ہی آج جو ایک نہایت ہی اہم صفائی اور ستھرائی کے حوالے سے جو ایک مشن شروع کیا گیا ہے پچھلے 2 سال کے دوران، جسے سوچھ بھارت کے نام سے جانا جاتا ہے، اس حوالے سے ایک ہفتے کا بھی آغاز ہونے جا رہا ہے۔ اور جیسا کہ ہمارے ناظرین کو علم ہے کہ نوراتر شروع ہو چکے ہیں، کل اس حوالے سے بھی ہم نے بات کی، ایک سیگمنٹ بھی خصوصی طور پہ کل چلایا گیا، اور آج کے پروگرام میں ہم اپنے مہمان سے اس حوالے سے بھی بات کریں گے جن کی تشریف آوری ابھی متوقع ہے۔ جیسا کہ اظہر کہہ رہے تھے، چونکہ آج گاندھی جینتی ہے، مہاتما گاندھی کا یوم ولادت، اور اس حوالے سے آج کے پروگرام میں آغاز میں ہی ایک پیغام گاندھی جینتی کے حوالے سے اوم پرکاش ڈڈوال اپنے خیالات کا اظہار کریں گے اس خاص سیگمنٹ میں گاندھی جینتی کے حوالے سے۔ रघुपति राघव राजा राम, पतित पावन सीताराम। रघुपति राघव राजा राम, पतित पावन सीताराम। सीताराम सीताराम, भज प्यारे तू सीताराम। रघुपति राघव राजा राम, पतित पावन सीताराम। सीताराम सीताराम, भज प्यारे तू सीताराम। रघुपति राघव राजा राम, पतित पावन सीताराम। आज के एटॉमिक ज़माने में पूरी दुनिया, पूरी कायनात वायलेंस से, तशद्दुद से परेशान है, और इसके लिए एकमात्र रास्ता गांधी का ट्रुथ और नॉन वायलेंस का रास्ता ही एकमात्र विकल्प है। गांधी जी का जन्म 2 अक्टूबर 1869 में गुजरात में हुआ था। वो बचपन में जो है उनको जो सबसे बड़ी प्रेरणा मिली अपनी माता पिता की सेवा की और सच्चाई की, वो श्रवण कुमार और राजा हरिश्चंद्र के जीवन से मिली थी। बचपन में वो डरते बहुत थे कि इधर से सांप आ जाए, उधर से चोर आ जाए, इधर से बिच्छू आ जाए, लेकिन उनके डर को उनकी जो आया थी उन्होंने दूर किया कि एकमात्र जो है ईश्वर है, भगवान है, अल्लाह ताला है, उसके नाम लेते रहो, सब दूर हो जाएगा। उसके बाद उन्होंने लंदन में वकालत की पढ़ाई की, और वहाँ से आने के बाद जब भारत में आए तो यहाँ उन्होंने अपना जो है वकालत का, बैरिस्टर का काम शुरू किया। बीच में साउथ अफ्रीका में दादा अब्दुल्ला बहुत बड़े जो है वो शेठ थे, उनका एक मुकदमा चल रहा था, तो उसमें सहायता के लिए ट्रांसलेशन करना था मुकदमे का, इसलिए वो वहाँ गए। वहाँ पर जब गए तो उन्होंने जो वहाँ पर अत्याचार था, जुल्म था, शोषण था, वो खुद फेस किया। जबकि उनका जब गाड़ी में जा रहे थे तो पहले दर्जे का किराया देने के बाद भी उनको 3rd क्लास में बिठाया गया था, उनका सामान उतार दिया गया था, तो उनकी जो रूहानियत को बहुत चोट पहुंची थी। उसके बाद जब
वहाँ से ये जो है वहाँ पे एक बहुत बड़ी जो दिक्कत थी कि वो जो अन्याय अत्याचार था उसके खिलाफ गिरमिटिया जो कानून था उससे लोग परेशान थे, तो उन्होंने वहाँ आंदोलन चलाया। 21 साल तक उन लोगों के बीच काम किया और उनको ये मालूम हो गया कि अच्छे मकसद को हासिल करने के लिए गलत तरीका नहीं हो सकता, उसका तरीका भी अच्छा ही हो सकता है। इसलिए जब वो भारत आए तो 1920 में उन्होंने जो देश की आज़ादी का आंदोलन का जो नॉन वायलेंस के हिसाब से नेतृत्व किया। हालांकि यहाँ पर बहुत सारे तरीके थे, कई तरीके थे जो आज़ादी के लिए चल रहे थे, लेकिन गांधी ने जो है जस्ट लाइक एक सोशल साइंटिस्ट के हिसाब से अपना जो है आंदोलन का स्वरूप संभाला। और 1916 में जब भारत आए तो उन्होंने पूरे देश का जो है करीब से देखा और उसके बाद धीरे धीरे यहाँ पूरा मूवमेंट बना। 1923 में जबकि उनका मूवमेंट चल रहा था तो उसमें वायलेंस आ गया, तशद्दुद आ गया, तो उन्होंने एकदम आंदोलन को रोक दिया और उसके बाद उन्होंने नए सिरे से ऐसे लोगों को तैयार किया जो कि पूरे रूप से डेडिकेट ईमानदार थे, समर्पित थे, और वो नमक सत्याग्रह के आंदोलन से उनको पूरे देश में 70 लोगों को तैयार किया, पूरे देश में फैलाया। उसके बाद उन्होंने जो है लोगों के सामने दूसरा जो है वो अवज्ञा आंदोलन, लेकिन सविनय के साथ अवज्ञा आंदोलन भी शुरू किया। उसके बाद उन्होंने जो सत्याग्रह का किया और देश की जो है खुशहाली के लिए उन्होंने जो है खादी को मजबूत बनाए, चरखा आविष्कार किया, विदेशी वस्त्रों का बहिष्कार किया। और इस प्रकार से जब उन्होंने सारे अपने एक्सपेरिमेंट पूरे कर दिए तो 1942 में उन्होंने क्विट इंडिया मूवमेंट चलाया, क्योंकि पूरे जो है एक वैज्ञानिक पूरे अपने एक्सपेरिमेंट करता है, जब उसको यकीन हो जाता है कि अब पूरी जनता जो है सच्चाई और उसके रास्ते पे आ गई है, तो उन्होंने जनता की ताकत से आज़ादी को मंजिल पर पहुंचाने का काम किया। उनका जो मुख्य वो था देश को जो है ऐसे अंदरूनी रूप से भी और बाहर रूप से मजबूत करना और प्रत्येक लोग के आंख से आंसू पहुंचने का था। इसलिए उन्होंने जो एक्सपेरिमेंट किया वो रोशनी भरे थे, प्रेरणा के स्रोत थे, और उन्होंने धीरे धीरे अपने आंदोलन को इस ढंग से चलाया कि जिसका हम सर्वोदय का नाम लग के आखिरी जो आदमी था, सबसे ज़्यादा गुर्बत में रहने वाला आदमी था, गरीब था, उसको सबसे पहले सर्वोदय में लेते हैं। सर्वोदय का मतलब है अनटू दिस लास्ट, आखिरी वाले का भला। ये उन्होंने रस्किन की किताब से दक्षिण अफ्रीका में पढ़ा था, उसके आधार पर अपने एक्सपेरिमेंट पूरे किए और पूरा सारा जीवन उन्होंने उसमें सर्वोदय के जो है बनाने में लगाया। सर्वोदय का अर्थ ये है पूरा आज के ज़माने में देखें तो यह रूहानियत प्लस साइंस इज इक्वल टू सर्वोदय, सबकी भलाई। लेकिन आज जो है एटम में युग में ये विज्ञान का दुरुपयोग हो रहा है। आज है पॉलिटिक्स प्लस विज्ञान, साइंस इज इक्वल टू सर्वनाश, तबाही। इससे आज दुनिया को बचना है और आगे, क्योंकि गांधी जी का तो रास्ता ये था, हर एक के आंख से आंसू पहुँचने का था। अर्थात ये है आज का सब पैगाम कि वी वांट पीस इन वर्ल्ड, नॉट पीसेस ऑफ वर्ल्ड। इसलिए आज ज़रूरत है गांधी पे जाने का, गांधी के रास्ते पे जाने का। ये आज गांधी का संदेश है पूरी दुनिया को। इससे आज जो है गांधी जो है पूरी दुनिया की महान व्यक्ति बन गए हैं। रघुपति राघव राजा राम, पतित पावन सीताराम। रघुपति राघव राजा राम, पतित पावन सीताराम। सीताराम सीताराम, भज प्यारे तू सीताराम। जी नाज़रीन मोहतरम, समाजी कारकुन ओम प्रकाश दंडवाल गांधी जयंती के ताल्लुक़ से तैयार किए गए इस ख़ुसूसी सेगमेंट में अपने ख़यालात का इजहार कर रहे थे। बाबाई कौम गांधी जी की बात करें, चूँकि आज स्वच्छ भारत मिशन के भी 2 साल मुकम्मल हो रहे हैं। 2014 में आज ही के दिन इस मिशन का आगाज़ किया गया था और गांधी जी ने भी ज़िंदगी भर सफाई सुथराई को बहुत अहमियत दी और उनका ये भी कहना था कि मुझे बेहद खुशी होगी उस दिन जब मैं हिंदुस्तान के हर घर में सैनिटेशन की आला तरीन सहूलियात देखूंगा। अगर हम दुनिया के मुख्तलिफ मज़ाहिब की भी बात करें, अमीन साहब, दुनिया के मुख्तलिफ मज़ाहिब में भी सफाई की अहमियत को उजागर किया गया है।
कुरान करीम में भी इस हवाले से कहा गया है कि सफाई की कितनी अहमियत है। हदीस मुबारक है अतहुर शतरुल ईमान, यानी सफाई निस्फ ईमान है। और हम बचपन से ही सुनते आए हैं कि सफाई से इंसान है, गलीज और गंदा हैवान है। लेकिन ये बातें सिर्फ सुनने की, कहने की नहीं है, इन बातों पर अमल पैरा होना भी लाजमी है। बहुत ही अहम बात आपने कही है, क्योंकि गांधी जयंती के साथ ही मुंसलिक है ये मिशन जो पिछले 2 साल से चल रहा है हिंदुस्तान भर में, और रियासत जम्मू कश्मीर में भी इस पर ख़ास थ्रस्ट है। और आज सुबह भी जब आ रहा तो मैंने कई जगहों पे देखा इस हवाले से काफ़ी बैनर्स वगैरह, जिसमें श्रीनगर म्यूनसिपल कॉरपोरेशन ने भी अपने बैनर्स वगैरह आवेज़ान किए थे सड़कों पे। मुझे लगता है अज़हर के जहाँ तक सफाई सुथराई का ताल्लुक है इस हवाले से, एक तो जो कुछ आप अमली तौर पे कर रहे हैं, चाहे आप इनफरादी तौर पे अपने घरों के हवाले से कर रहे हैं या जो आपके आसपास का माहौल है उसको साफ शिफाफ रखने के हवाले से कर रहे हैं, लेकिन एक एटीट्यूड की बात होती है। आज से 20 साल 30 साल पहले जब जंगलों की कटाई के हवाले से बात हो रही है तो डोमिनेंट जो उसमें बात रहती वो ये थी कि जंगल कट रहे हैं। लेकिन एक जो इसमें एक स्लोगन चला और एक जो मुहिम चली, उसके बाद आज की जनरेशन जो हमारी है उनके हवाले से जब आप उनके एटीट्यूड की बात करते हैं तो उनके यहाँ डोमिनेंट एटीट्यूड यह है कि नहीं, जंगल का जिंदा रहना, कायम रहना हमारे वजूद के लिए उतना ही ज़रूरी है जितना हमारी अपनी ज़िंदगी। इसी तरह से सफाई के हवाले से जब एक एटीट्यूड बनता है एक कौम का, खासकर एक नौजवान नस्ल का जो हमारे छोटे बच्चे हैं, आज ही से जब उनकी ये तरबियत हो रही है कि साहब सफाई के हवाले से इतना ही काफ़ी नहीं कि आपका घर कितना साफ है, इस हवाले से ये बहुत ज़्यादा ज़रूरी है कि आपके सामने वाली गली में उस माहौल को, और जो इसमें कारकुन जुड़े हुए हैं जो सफाई सुथराई का काम करते हैं उनके हवाले से एक हिस्सासियत फैलाई जा रही है सोशल मीडिया के ज़रिए, इलेक्ट्रॉनिक मीडिया के ज़रिए, कि ये तो जो सफाई वाला है तो उससे आप कूड़े वाला ना कहें, उसे आप सफाई वाला कहें, क्योंकि कूड़ा तो हम फैलाते हैं। एडवर्टीजमेंट भी, ये एक ऐड भी आ रही है, ये सफाई वाला है। और जब जितना ज्यादा ये एटीट्यूड दिन ब दिन यूत पोचर गि, खास कर लकट बच्चे आज तुम स्कूल गसान तम सात तिहज प्रेयर सपदान अत मज अम चीज़ जिक्र आसान कि न सिर्फ हसा तुम पान थावन साफ बल्कि पन घर। बिल्कुल, स्वच्छ भारत मिशन का चूंकि आगाज 2 साल पहले हुआ था और अमीन साहब इसके बहुत अच्छे नताइज देखने को मिल रहे हैं और लोगों में जो है अवेयरनेस पैदा हो रही है, लोग आगाह हो रहे हैं कि सफाई की कितनी अहमियत है। और इस मौके पर आज चूँकि इसके 2 साल मुकम्मल हो रहे हैं, ये बात शेयर करते हुए बहुत खुशी हो रही है कि आज से हमारे मुल्क में जितनी भी कौमी यादगारें हैं वहाँ पर पॉलीथीन के इस्तेमाल पर मुकम्मल तौर पाबंदी आयद होगी। और ऐसा लगता है कि पाबंदी वाकई आयद होगी, क्योंकि जो मोनूमेंट्स है वहाँ पर हिफाजत के लिए लोग मामूर रहते हैं, तो वो इस बात को यकीनी बनाएंगे कि पॉलीथीन का इस्तेमाल एटलीस्ट जो कौमी यादगारें हैं वहाँ पर नहीं किया जाए। वैसे भी पॉलीथीन माहौल के लिए इंतहाई नुकसानदेह है। और रियासत जम्मू कश्मीर में वैसे भी ये एक बैंड आइटम है। अब ये दूसरी बात है उस पर किस हद तक अमल हो रहा है, वो एक बहुत ही वसी मौजू है। लेकिन जैसा कि नाज़रीन मैंने इब्तिदा में ही अर्ज़ किया था कि आज के प्रोग्राम में हमारे साथ मेहमान जुटने वाले हैं, उनकी तशरीफ़ आवरी हो चुकी है, हमारे दोस्त। और मुझे बड़ी खुशी है कि आज हमारे साथ प्रोग्राम में एक नहायत ही अहम दिन पे जुड़े हैं, जबकि नवरात्रों के हवाले से भी बात करते हैं कायम खान है, और फिर जो अभी हम सफाई सुथराई के हवाले से गांधी जयंती और स्वच्छ भारत अभियान के हवाले से बात कर रहे थे। इनको ज़ाती तौर पर जो हजरात जानते हैं वो इनका जो एक प्रोफेशनल आइडेंटिटी है महकमे पुलिस में जो एक बावकार मकाम पे हैं उस हवाले से जानते हैं। लेकिन हमारे बहुत से दोस्तों को शायद ये इल्म न हो कि हमारे आज के मेहमान श्री मनोज पंडिता, जिन्हें मैं प्रेफरेबली मनोज शीरी कह के मुखातिब करना चाहूँगा, एक मुसन्निफ हैं। प्रीवियसली इनका वैसे एक जर्नलिस्ट अपना एक कंट्रीब्यूशन रहा है और आज भी मुतहर्रिक हैं, न सिर्फ उन तमाम मामलात के हवाले से जो उनके पेशे के ज़ुमरे में आते हैं, बल्कि अपनी ज़ुबान कशर ज़ेवी हिंदे हवाले कशर तहजीब के हवाले कशर अदब के हवाले तथ मज पन्नी कंट्रीब्यूशन तो कशीर हज मखसूस तहजीब तमी नुमाइंद पहचान सन अजिक मेहमान गुड मॉर्निंग J&K वारिया चीज़ इसकी दो के हवाले पे कत कर इम्कान तुंद ज़ात पे करो कत यथ हदस तामत मुमकिन गि खुशी कि प्रीवियसली तुम सैनिस प्रोग्रामस मज शामिल तो आज खसूसियत सान नवरात्रि के हवाले करो गो गुफ्तगू आगाज रात चलो ऐसा खास सेगमेंट नवरात्रस पे तो इम्प्रेशन कि कशीर मज दोह ब्रोठी पहनस अमिच इब्तदा सपदान अत क्या पस मंजर
اصلی ز کت اس وجبیور جائے وجبیور پرٲنِس زمانس منٛز اکھ بوٚڑ بار میتھمیٹِشن روٗدمٕتۍ تہٕ تِہُنٛدٕے اَسہِ چھِ زٕ دۄیہِ طٔریٖقہٕ اکھ چھُ بنارسٕچ اکھ جنتھری یِوان یتھ پٮ۪ٹھ کیلنڈر چھُ تہٕ یُس کٲشرٮ۪ن بٹن ہُنٛد چھُ اَسہِ چھُ بڑٕ مطلب ترقی یافتہٕ اوسمُت ڈیولپڈ اوسمُت سُہ چھُ اوسمُت ویجبیاریُک تہٕ ویجبیاریُک یُس کیلنڈر چھُ آسان اَسہِ تہٕ تتھ چھُ لیٹِچوٗڈس منٛز تھوڑا فرق پیوان اگر تُہۍ وٕچھِو نا مطلب کینٛہہ ٹایم زونس منٛز چھِ کینٛہہ فرق تِکیازِ برونٛہہ اوس نہٕ ہندوستان یِتھ پٲٹھۍ یونایٹِڈ کینٛہہ اکُے ٹایم زون آسہِ ہے نہٕ کینٛہہ وۄنۍ چھُ اکُے ٹایم زون آسان أسۍ چھِ تِہنٛدِ کھۄتہٕ تھوڑا پتھ اگر تُہۍ وٕچھِو عربس منٛز چھِ عیٖد گۄڈٕ مناوان پتہٕ چھِ ہندوستانس منٛز مناوان باقین جاین منٛز مناوان تِتھے پٲٹھۍ چھِ یُس یہِ ٹایم زونٕچ فرق چھِ اکھ دوٚیِم چھِ کینٛہہ چیٖز یِم زن اوور دِ یِیٲرٕس ییٚتہِ اوس شِومت تتہِ چھُ یِمن ہٕنٛدۍ پنٕنۍ پنٕنۍ چیٖز اس لیے چھِ سٲنۍ جنتھری یُس چھُ سون یُس کیلنڈر چھُ تتھ کیلنڈرس منٛز چھِ تھوڑا سا آسان یہِ اسی لیے چھِ بیٚیہِ چھِ کینٛہہ رسم و رواج سٲنۍ أسۍ چھِ تِم جیسے أسۍ چھِ شِوراتری راتس مناوان تتہِ چھِ دۄہس مناوان أسۍ چھِ زرمہٕ ستم مناوان تِم چھِ زرمہٕ اشٹمی مناوان کینٛہہ چھِ تِم چھِ میتھمیٹِکل ییٚمہِ کِنۍ حساب أسۍ تھوڑا سا آ کُنہِ ساتہٕ چھِ ارلی یِوان اکثر چھِ یکجاہ یِوان کُنہِ ساتہٕ چھِ ارلی یِوان سادٕ الفاظن منٛز سمجھو تو أسۍ ویسے ونس تام چھِ اَسہِ یہِ سمجھ آمُت زِ اب ہندو دھرم کے نقطۂ نظر سے دیکھیں یہ 9 مقدس راتیں ہیں یِمن رٲژن ہٕنٛز کیاہ اہمیت چھِ یِم رٲژ کیازِ چھِ یِوان بناونہٕ 9 راتری 9 گٔے 9 راتری گٔے رات ٹھیٖک 9 راتن چھِ ڈسٹربیوٗشن 3 رٲژن ہُنٛد گۄڈنِچ 3 رٲژ مٔنٛزمہِ تہٕ لاسٹٕچ 3 رٲژ یتھ منٛز چھِ ونان مدر گاڈیس یُس چھِ مطلب جگدمبا ییٚمِس ونان چھِ یا دُرگا ییٚمِس ونان چھِ أمِس چھِ 9 روٗپ یِمن 9 روٗپن چھِ یِوان 9 راتن کرنہٕ تٔمۍ سٕنٛدٮ۪ن ڈِفرنٹ فارمزن منٛز تٔمۍ سٕنٛدٮ۪ن ڈِفرنٹ فارمزن چھِ أسۍ کران توٚتا مطلب تٔمۍ سٕنٛز چھِ أسۍ کران پوٗزا یِم 9 یِم چھِ تِمن چھِ اصلی ڈسٹربیوٗشن زِ أسۍ چھِ دُرگا لکشمی تہٕ سرسوتی یِمن ہٕنٛدۍ چھِ 3 دۄہ تہٕ 3 روٗپ یِم گۄڈنِکۍ 3 دۄہ چھِ تِم چھِ ڈِووٹِڈ زِ انسانس منٛز یِم ایٖوَل ٹینڈنسیٖز چھِ یِم انسانس منٛز ایٖوَل ٹینڈنسیٖز چھِ مطلب کام میٖنٕز سیٚکس کرٛود اینگر لوب گریٖڈ یِم چھِ گۄڈنیتھ اندھکار اہنکار مطلب اہنکار چھُ تکبُر یتھ ونان چھِ یِم چھِ ختم کرٕنۍ 3 days you have to pray where you will be destroying these evil tendencies in your mind ٹھیٖک چھُ جواب کہِ یا پننِس پانس تمہِ پتہٕ چھِ 9 3 دۄہ یِم چھِ تِمن دۄہن چھِ ژےٚ کرٕنۍ پوٗزا فار دی ویلتھ ناٹ ویلتھ یُس زن منیچ ویلتھ آف گُڈنیس آف گُڈ بِہیویر گُڈ ایٹِچوٗڈ انٹلیکٹ یِمن ہٕنٛز چھو تۄہہِ کرٕنۍ پوٗزا مطلب سیٖک کرٕنۍ یِمن 3 دۄہن کٔرِو گوٚو گۄڈنیُک دۄہ چھُ پریپریشن گۄڈنِکۍ 3 دۄہ چھِ پریپریشن ہٕنٛدۍ تمہِ پتٕکۍ 3 دۄہ چھِ پیورِفِکیشن آف مایِنڈ پتہٕ یِم لاسٹٕکۍ 3 دۄہ چھِ یِوان تِمن 3 دۄہن منٛز چھِ تۄہہِ سیٖک کرٕنۍ سرسوتی ہٕنٛز پوٗزا سرسوتی ہٕنٛز پوٗزا یُس کران چھِ دیٹ از نالیج مطلب نالیج آف دِ سیلف نالیج آف نویِنگ دِ سیلف اینڈ دِ کنٹرول اوور یور 5 سینسز انسانس چھِ 5 سینس آسان یتھ منٛز أچھ نس کن زیوِ ہُنٛد ٹیسٹ تہٕ بیٚیہِ انسانس چھِ اکثر یِم گۄناہ چھِ گژھان تِم چھِ گژھان یِموٕے 5 سینسو سۭتۍ یِمن 5 سینسن پٮ۪ٹھ تہٕ ماینڈس پٮ۪ٹھ ییٚلہِ کنٹرول چھُ یِوان پتہٕ چھِ لاسٹٕکۍ دۄہ آسان تتھ چھِ ونان وِجے دشمی مطلب دیٹ از دِ ڈے آف دِ سیلبریشن امہِ علاوٕ اگر أسۍ کرو یتھ ڈسکس زِ یِم نوراتری چھِ یِم چھِ 5 نوراتری ہندو دھرمس منٛز مطلب ہندو کیلنڈر حساب 5 نوراتری گۄڈنِچ نوراتری چھِ آسان یُس زَن بہارس منٛز چھِ یِوان وسنت نوراتری تمہِ پتہٕ چھُ دوٚیِم آسان تتھ چھِ اشاڑ نوراتری ونان اشاڑ گوٚو ہارس منٛز ٹھیٖک چھا تمہِ پتہٕ چھِ 3 نوراتری یِوان 4م تہٕ 5م چھِ یِوان پوہ نوراتری تہٕ ماگ نوراتری یُس وٕنکیٚنٕچ نوراتری چھِ اتھ چھِ ونان شرد نوراتری شرد میٖنٕز وٕچھِو تُہۍ یُتھُے روٗد چھُ مۄکلان مطلب ییٚتٮ۪ن دِمو أسۍ بیٚکِس أکِس پٮ۪ٹھ یُس ہندوستانی سسٹم آف یِم چھِ ویدر یا کلایمیٹ چھُ یہِ چھِ ڈسٹربیوٗٹِڈ اِنٹو رِتوٗز مطلب أسۍ چھِ 4 رٮ۪تھ 4 أسۍ چھِ مانان بہار گرما
خزان تو خزان تو بیچ مانا سرمایم ڈسٹربیوشن آف موسمن ہند حوالہ کت کرنس پہ موسم وردان روزان سون پروگرام ات مز موسم حساب کینٛہہ کینٛہہ تبدیلی روزان موسمس متعلق تہ زان دِوان سُہ باب اظہرس یاد یم کرن تمہ حوالہ زانکاری امہ پتہ مگر ونکس ناظرین ابھی ہم اپنے مہمان سے گفتگو کا سلسلہ تھوڑی سی دیر کے لیے منقطع کر کے اس وقفے کے بعد دوبارہ اپنے مہمان سے ہم کلام ہوں گے اسی موضوع کے حوالے سے. یتھ ماجہ کشیر چھ خوبصورتی ہند تمام سر چشم آیت، علمک ساری آگر آیت، روشن دماغ آیت، تو یہ مزید جذب بناون مقچت صفائی آیت تھاون. یہ سپد تیل یل صفائی سون اک عادت بنہ، سون مشن بنہ. سن قصب، سن شہر، سن محلہ تو سن کوچ یودوے صاف آسان، تیلی ہیکو اس سہ خواب شرمندے تعبیر کرت یس اسہ 2 اکتوبر 2014 وچ. سوچھ بھارت ابھیان اخ قومی مشن یتھ تحت ساس بد شہر تو قصبہ صاف تھونچ اخ مہم بدستور جاری چھ. ویسے تہ سون اوند پوک اس وزی وزی احساس دیوان زی وجود چھ ان تو ات پہ گھس نا گرد جمع گھن تکیاز اس چھ یہ ان رسرمت. اس صفائی ہند شعور وز وز وردومت یم کن سن کشیر خوبصورتی ہز اخ بار تمثیل چھ. ولیو پنن روشن دماغ کرون مزید ات ست آور تو صفائی ہز یت قومی مہم مز دمو پنن افضل دیت تو پران پٹ ونو صاف ماحول رت ماحول. ویلکم بیک. ناظرین محترم، اس وقفے سے قبل ہمارے آج کے مہمان منوج شیری بات کر رہے تھے موسموں کے تعلق سے. منوج شیری معروف قلمکار ہیں، شعر و ادب کا انہیں شوق ذوق بھی ہے، اور آج نوراتری کے حوالے سے بات کرنے کے لیے پروگرام میں تشریف آور ہوئے ہیں. چونکہ موسموں کے تعلق سے بات ہوئی تو ہمیں یاد آیا کہ موسم کے حوالے سے جو جانکاری ہم پروگرام کے آغاز میں آپ تک پہنچاتے ہیں وہ جانکاری ہم آپ تک پہنچا دیں. محکمہ موسمیات کی پیش گوئی کے مطابق موسم آج خشک رہے گا ریاست کے تینوں خطوں میں. تاہم پیش گوئی کی گئی ہے کہ 5 اور 6 اکتوبر کو جموں اور کشمیر کے بیشتر علاقوں میں بارشیں ہو سکتی ہیں. اور اس کے علاوہ اگر ہم لیہ لداخ کی بات کریں، لیہ لداخ میں 6 اور 7 اکتوبر کو بارشوں کی پیش گوئی کی گئی ہے. ہم درجہ حرارت کی بات کریں آج دن کے حوالے سے، سری نگر میں آج دن کا زیادہ سے زیادہ درجہ حرارت 28 ڈگری سیلسیس کے آس پاس رہنے کی امید ہے اور مطلع صاف رہے گا. جموں میں 33 ڈگری سیلسیس درجہ حرارت رہے گا، مطلع صاف رہنے کی پیش گوئی کی گئی ہے، جبکہ لیہ لداخ میں 24 ڈگری سیلسیس کے آس پاس آج دن کا درجہ حرارت رہے گا. جی امین صاحب. منوج جی معاف کریں، جب آپ ایک اہم پہلو جو اس موضوع کے حوالے سے اس پہ بات کر رہے تھے تو مجھے آپ کو روکنا پڑا، ہمیں بریک پہ جانا تھا. اسے کات کرنا تو کہ اس سے موسمن ہند تبدیلی ہند حوالے سے مختلف مرحلہ نوراتری ہند تو ات مز وات اس پوت سون ہندوستان سسٹم آف موسم ڈسٹربیوشن یہ انگریزن ہند پہ کی تم سپرنگ سمر آٹم اینڈ ونٹر. اس 6 months ہر 2 رٮ۪تۍ پتہ تک رتو بدلن. یہ رتو گژھان شروع أسۍ کرو وسنت مینس بہار، وسنت رتو، گریشم رتو یتھ قٲشِر پٲٹھۍ ونان گریشم ژنٛگۍ چھِنہ ونان، گریشم مینس گرمی. تمہِ پتہٕ ترٛیٚیِم آسان ورشا رتو، روٗدُک موسم یُس چھُ آسان. ژوٗرِم چھُ آسان شرد رتو، پٲنٛژِم گوٚو ہیمنت رتو. شرد رتو کیا؟ شرد رتو گوٚو یُس أزیُک موسم چھُ آسان. اتھ پٮ۪ٹھ یِمو أسۍ ییٚلہِ أسۍ نوراتری پٮ۪ٹھ کرو کتھ. شرد رتو تمہِ پتہٕ گوٚو ہیمنت رتو، ہیمنت رتو تہٕ ششر رتو. أسۍ کرو الٹہٕ منٛز. ششر گوٚو یِمن دۄن ششُر چھُ انڈرسٹینڈیبل ٹو ایوری کشمیری. ششر کیا گوٚو چھُنہ ششر گٲنٛٹہٕ ششر تۭرِ گٹ یُس زن پوہ ماگُک موسم یُس چھُ آسان. تمہِ برونٛہہ گوٚو ہیمنت رتو. ہیمنت رتو گوٚو یِمن دۄن ہم مینس سنو. جیسے آپ کا ہمالیہ ہے نا وہ ہم سے پڑا ہے اس کا نام. ہم مینس سنو. یمن دون سنوئنگ ہیکان گژھِتھ پاسبلٹیز.
ششرس من شین ہیکان پہ تکیاز ات گژھِ اکھ معقول ٹیمپریچر آسُن تمہِ پتہٕ چھِ یِوان شرد ریتو گوٚو ییٚلہِ وسنت ریتو یہِ چھِ گژھان ورشا ریتو مطلب مونسوٗنُک موسم ییٚلہِ روٗدُک موسم ختم چھُ گژھان پوٗرٕ ہندوستانس منٛز چھُنہ آز کل رِسیٖڈِنٛگ چھِ تمہِ پتہٕ چھِ گژھان یہِ آسمان بڑٕ کلیر سکاے چھِ آسان بڑٕ بلوٗ تہٕ اَسہِ چھِ اکثر آسان پوٗرنِماشی یِمن زن اَسہِ یِم چھِ ونان کیاہ چھِ اتھ ونان زوٗن چھُنہ آسان پُنِم چھِ تتھ ونان أسۍ چھِ ونان پُنِم 15 زوٗن یُس آسان چھُ 15 زوٗن چھُ آسان یُس یہِ 15 زوٗن چھُ آسان ییٚمہِ مطلب آٹم برٛونٛہمِچ شرد یتھ چھِ ونان شردُک ناو چھُ انفیکٹ پارسیس منٛز تہِ گوٚمُت ڈسکس شرد چھُ ناو تہِ آسان واریاہ یُس یہِ موسم چھُ آسان یہِ چھُ آسان بڑٕ سُہانہٕ موسم اصل موسم بیٚیہِ چھِ آسان راتھ بڑٕ سُہان تہٕ فُل برایٹ یُس چھُ آسان سُہ چھُ آسان واریاہ کیاہ چھِ اتھ ناو ونان پرزلوٕنۍ چمکوٕنۍ اتھ منٛز چھِ کرشن سٕنٛز یُس کتھا چھِ یا کرشن یُس چھِ تِمو چھِ یِمنٕے دۄہن منٛز کوٚرمُت راس یِمن دۄہن منٛز فُل موٗن منٛز ساروی کھۄتہٕ زیادٕ اسلیے یُس یہِ نوراتری چھِ شرد نوراتری چھِ یہِ چھِ اتھ شرد یُس اسہِ وُنۍ کٔر ڈسکس شرد رتوس منٛز یِوان تہٕ ییٚمہِ دۄہ کیاہ چھِ بیٚیہِ چھِ یہِ ہندوستان کٮ۪ن ڈفرنٹ جاین منٛز ڈفرنٹلی یِوان مناونہٕ ییٚتہِ چھِ أسۍ نوراترا مناوان انڈیا کِس نارتھس منٛز چھِ مناوان نون یِمن ہٕنٛز پوٗزا چھِ کران نون دیوین ہٕنٛز چھِ پوٗزا کران یُس زن ایٖسٹ انڈیا چھُ بنگال چھُ اُڈیسا چھُ تتہِ چھِ یہِ دُرگا پوٗجا کہِ ناو سۭتۍ تتھ منٛز چھُ مہشاسُر تتھ کرو أسۍ پتہٕ تھوڑا سا ویسٹس منٛز یتھ منٛز زن دوارکا چھِ یِوان یا متھرا چھِ یِوان متھرا چھُ مڈسٕے منٛز یِوان مہاراشٹر چھُ یِوان گجرات چھِ یِوان تتہِ چھِ گربا ڈانس آسان آز کل بڑٕ زبردست اگر تُہۍ وٕچھِو اسلیے چھِ ڈفرنٹ جاین چھُ کتھ بوٗزِتھ آو ذہنس منٛز یہِ سوال زِ ہندوٗ دھرمُک یُس زن یہِ بوٚڑ دۄہ چھُ یِم نورٲژ چھِ یِتھ پٲٹھۍ مُلکٕچن باقٕے ریاستن منٛز یہِ بوٚڑ دۄہ مناونہٕ یِوان چھُ تِتھے پٲٹھۍ چھا کٲشِر بٹہٕ تہِ مناوان کِنہٕ مناونُک چھُ ہنا مُختٔلِف طریٖقہٕ کینٛہہ وٕچھِو تُہۍ کٲشِر بٹہٕ یِم چھِ ییٚتہِ چھِ پنٕنۍ کینٛہہ خاص مطلب سسٹم تہِ یتھ چھُ کلچرل انفیکٹ ہندوستان چھُ اکھ بوٚڑ مُلک ییٚتہِ چھِ ویری کران فرام پلیس اچھا انفیکٹ یِم زن 9 دیوی چھِ یِمن زِ تِہنٛدۍ ناو تہِ چھِ ویری کران فرام پلیس ٹُو پلیس سے فار ایگزامپل دُرگا چھِ واریاہ مطلب مشہوٗر واریاہ فیمس سُہ چھِ ایٖسٹس منٛز بڑٕ مشہوٗر ییٚتہِ منٛز چھنہٕ اَسہِ دُرگا تیٖژاہ مشہوٗر کینٛہہ ییٚتہِ زن اَسہِ پننہِ دیوی چھِ سے فار ایگزامپل اَسہِ چھِ ییٚتہِ ویشنو دیوی چھِ انفیکٹ چھا یِتھے پٲٹھۍ چھِ واریاہ یِم زن تیٖژاہ یِمن چھِ ڈفرنٹ گژھان مطلب کرناٹکاہس منٛز چھِ تتہِ چھِ الگ پٲٹھۍ چھِ یِم تِمے مگر نامنکلیچر چھُ یِمن واریاہ ڈفرنٹ یُس زن کٲشرین بٹن ہُنٛد چھُ تقریٖبن چھِ زیادٕ پہنس پیورفکیشنسٕے پٮ۪ٹھ مطلب یِمن دۄہن چھِ 9 دۄہن تھاوان کیاہ چھِ اتھ ناو ونان ورت چھِ تھاوان مطلب فاسٹ چھِ تھاوان کم چھِ کھٮ۪وان یُس زن پروٹینشس فوڈ چھُ آسان پروٹینشس فوڈ چھِ ایوایڈ کران واریاہ بیٚیہِ چھِ دُکٲلۍ میٖنٕز مطلب تِتھۍ یِم زن زیادٕ سٹرنٛگتھ وٲلۍ آسان کالُک چھُنہٕ کھٮ۪وان صفٲیی پٮ۪ٹھ ٲسِو تُہۍ وُنہِ کتھ کران یتھ منٛز چھُ کھٮ۪ن چٮ۪ن یُس چھُ انفیکٹ کٲشِر مطلب یُس ہندوٗ دھرم چھُ تتھ منٛز چھُ صفٲیی ہُنٛد یِتھ پٲٹھۍ زِ کھٮ۪نس چٮ۪نس منٛز چھِ صفٲیی بڑٕ برتٕنۍ فار ایگزامپل تُہۍ ہیٚکِو نہٕ گرم آبُک استعمال کٔرِتھ تۄہہِ چھُ سٔدٕروار آبُک استعمال کرُن سٔدٕروار آبس منٛز چھِ زیادٕ آکسیجن آسان ٹھیٖک چھا یِتھے پٲٹھۍ چھُ یُس تۄہہِ رنُن چھُ یہِ چھُ بالکُل صرف تازٕ رنُن یہ تازہ أتھی دۄہس منٛز کنزیوٗم کرُن یہِ چھُنہٕ تۄہہِ دوٚیمہِ دۄہ مطلب اکثر چھِ أسۍ شامُک کُنہِ ساتہٕ صبحن ریفریجریٹڈ یا ادروائز تہِ کِہیٖنۍ سُہ چھُنہٕ خیر آپ سے ہم مزید بات کریں گے نوراترا کے حوالے سے چونکہ آج خاص کر اس موقع پر ہم نے آپ کو دعوت دی ہے اور کوشش یہی کریں گے کہ اس حوالے سے جو نوراترا کا سماجی پہلو ہے تہذیبی پہلو ہے مذہبی پہلو ہے اس پر بات ہو اخبارات کی سرخیاں لیکن ہم ابھی ناظرین تک پہنچائیں گے آپ بھی ہمارے ساتھ رہیے آپ بھی آج کے اخبارات کی تازہ ترین سرخیاں سن لیجیے ناظرین محترم میرے پاس یہ پہلا انگریزی روزنامہ ہے دا مرر آف کشمیر اور اس اخبار کی سرخی ہے ڈے 85th کرفیو لفٹڈ بٹ انریسٹ کنٹینیوز ان کشمیر ون مور یوتھ سکمز آپ کو بتا دیں کہ اگر آپ چاہتے ہیں ڈی ڈی کوشر سے آج ٹیلی کاسٹ ہونے والے خاص پروگراموں کی تفصیلات حاصل کرنا یہ جاننا کہ کب کون سا پروگرام ٹیلی کاسٹ ہوگا تو اس کے لیے دا مرر آف کشمیر کا پہلا صفحہ ضرور دیکھیے گا ناظرین یہ سرخی ایک انگریزی اخبار سے روپیز 224 crore black money declared by 611 declarants in J&K.
जी, अंग्रेजी रोजनामा है मेरे पास नाज़रीन, और सुर्खी है JKEDI टू कंडक्ट ट्रेनिंग प्रोग्राम इन उधमपुर। अंग्रेजी अखबार से सुर्खी उस आप हजरत मिर्जा अकमलुद्दीन खान बदख्शी रहमतुल्लाह ताला अलैह कमेंसेस। अंग्रेजी रोजनामा मेरे पास और सुर्खी है पेट्रोल प्राइस हाइक्ड, डीजल प्राइस कट। नाज़रीन उर्दू अखबार से सुर्खी सेहत और इंसानी जिस्म के हवाले से 3D प्रिंटर से मसनूई हड्डियाँ भी तैयार। हॉलैंड के माहिरीन ने 3D प्रिंटर इस्तेमाल करते हुए एक ऐसी मसनूई हड्डियाँ तैयार कर ली हैं जो बिल्कुल असली यानी कुदरती हड्डियों की तरह काम करती हैं। माफ़ कीजिएगा। प्रत दो ठूल क्यों सठी फ़ायदेमंद मचर वाल मुख्त बेहतर नुस्खा तहकीक। नाजरीन ये सुर्खी एक अंग्रेजी अखबार से लाउडर कंटिन्यूज डिमोलिशन ड्राइव। और इस कश्मीरी अखबार की जो सुर्खी मैंने आप तक पहुंचाई, इसके बाद जो आखिरी अखबार मेरे पास बचा है उर्दू रोजनामा है और स्पोर्ट्स पेज पर एक खबर शाया हुई है। इसी खबर की सुर्खी है कोलकाता टेस्ट में इंडिया पहली इनिंग्स में 316 रन्स पर आउट। और आज के प्रोग्राम में हमारे साथ हैं मनोज शीरी, ऑथर, राइटर, कलमकार और शेर अदब में शौक ज़ौक रखने वाले, और आज नवरात्र के हवाले से हमारे साथ और आज के दिन के हवाले से इस मजहबी जो मामलात है उसके माहिर की हैसियत से शामिल है। जी, बड़ी खुशी की बात। जी जी, यकीनन। और मेरे जहन में अब है मनोज जी, आपसे जानना चाहेंगे हम, क्योंकि इससे कब जब आप प्रोग्राम में आए हैं हेरत के मौके पर आप आए थे, और तब हमने बात भी की थी कि हेरत इस मौके पर कम खास सिन यवान बटगारन मज या कम खास इंतजामात कर ये बोड़ दो खन चन के हवाले ये बड़िस दो किस मौके पर खास इंतजाम करने इसी जो दो नवरात्रियाँ हैं, मतलब एक तो बहार वाली और एक ये जो खिज़ां वाली शरद वाली है, ये तब शुरू होती है कि जब आपके 6 महीने ख़त्म भी होते हैं जी। तो जो एनवायरनमेंट है जी, पहले तो ये तपना शुरू हो जाता है, गर्मी शुरू हो जाती है, अब ये कूल डाउन हो रहा है। तो जो आपकी बॉडी है, दिस इज ए साइंटिफिक अंडरस्टैंडिंग, तो इस बॉडी को इन ट्यून होना पड़ता है नए माहौल के साथ। तो जो ये नवरात्रियां 9 या 10 दिन बाहर के और 10 दिन आप एक खाना कम करते हैं अक्सर, मतलब बहुत ही कम खाते हैं, प्रोटीन नहीं खाते हैं, तो आपका जो इंटरनल सिस्टम है वो टोन अप होता है। अच्छा, ठीक है। जैसे आप रमज़ान के महीने में ठीक है एक पूरे महीने का करते हैं, यहाँ पे क्या है कि यहाँ पे डिस्ट्रीब्यूट किया गया है 10 दिन बाहर में और 10 दिन आपके खिज़ां में, और इन 10 दिनों में आपकी जो बॉडी है ये इन ट्यून होती है, कम लेती है, और फिर इसको रेस्ट सा मिलता है, ताकि ये जो नए 6 मंथ्स आने इसमें इनको डिफरेंट खाना है। ठीक है, आप जो गर्मी में खाते हैं वो आप सरमा में नहीं खाते हैं, तो इसलिए ये बॉडी इन ट्यून हो जाती है विद द फूड्स इट इज गोइंग टू कंज्यूम इन द कमिंग। तो निज़ाम हाजमा को तैयार किया जाता है, हाँ, बेहतर बनाया जाता है। नॉट ओनली निज़ाम हाजमा, जो आपकी इंटरनल जैसे आपका जो सिस्टम होता है, मतलब शाह है द बॉडी हैज डिफरेंट डाइजेस्टिव सिस्टम, एक पार्ट है आपका, एक सांस लेने का अलग है, तो इसको इन ट्यून किया जाता है विद दैट। तो दैट्स व्हाई इट इज आल्सो द बॉडी प्यूरिफिकेशन, बॉडी प्रिपरेशन फॉर द कमिंग दिस थिंग। मैं जब आप इससे पहले बात कर रहे थे और आपने जब कहा कि इसमें जो कुछ मांगा जाता है, हासिल किया यानी कि जो जुस्तजू रहती है, तत् मज कि नॉलेज बड़ा इम्पोर्टेंट चीज़ है, बहुत खुदा इस भगवान तो ऐसे सब्दी ज्यादा अगर स्पेसिफिक रोजो सिर्फ नवरात्र के फलसफस क्या तुज पन अलग कंट्रीब्यूशन बसिक राइटर तो बे कश्मीर स्टडीज़ के हवाले बस यसान तुंद तवज्जो तौर कुन आन कश्मीर एज ए नॉलेज सोसाइटी इस चीज़ समझाएं कि बुनियादी तौर इल्म आव तुज अंडरस्टैंडिंग ऑफ कश्मीर एज ए नॉलेज सोसाइटी whatever you have read about it, whatever you have written as a journalist, उसको पढ़ना चाहे ब्रीफ ही कैरियर था वो आपका, लेकिन उसमें तो आप कश्मीर को इस पूरे तनाजुर में एज ए नॉलेज सोसाइटी तो तथ मज पत जबान हज आजकल किस दौरस में अहमियत अफादियत तथ पे तुम पन ख्यालात बेसिकली एंशिएंट पे करो वी विल नॉट बिगिन इट फ्रॉम ये वना डाउन इंडिया मज कित ये वना शारदा देश, शारदा
Yes, Sharda is the mother goddess of learning. एंड शारदा का जो पढ़ा मंदिर है वो आज के पीओके में है, ठीक है। वहाँ के लोग उसको शारदा माई बोलते हैं, ठीक है। ये जो शारदा है इसके नाम पे कश्मीरी पंडित जो अष्टमी रखते हैं, अठम इस आसान शहर अशस फॉर लर्निंग ही था, ठीक है। तो गॉडेस ऑफ लर्निंग सठा बोड़ मुकाम कशरिस मज रूदमुत तहजीबस मज रूदमुत। इनफैक्ट ये तीजा कम गमज की पाकिस्तान मज गमज शारदा पे असल कम। In fact, I have got a book from there which I am translating into English. Very nice. Urdu origin च Urdu में बड़ तहकीकी किताब बड़ जबरदस्त मन बड़ मतलब तथ बड़ ये they are very proud of that culture, that heritage, that past के शारदा च not only शारदा च यूनिवर्सिटी असमस इस पे इस वना च तकसीलात ये च यूनिवर्सिटी ते पे शारदा असमस अक यूनिवर्सिटी परनावन शिवा ये जना डाउन इंडिया लोग इसमें च इवा तो तम तम परा गो ये बैकग्राउंड तम पे पकतो तुम संस्कृत एजस में सारे खुद बड़ तुम ब्रोह कन राज तरंगनी कंसे सह तिथ पे क्रॉनिकल्ड हिस्ट्री बिकॉज ऑफ दैट तम पे पकू तुम शमेंद्र खेमेंद्र अभिनव गुप्त वगैरह पकू तुम संस्कृत मज अजुक संस्कृत परनावन तमिक वारिया पार्ट मज लेखन आम, ठीक है। तम पे पकू तुम बाकी दौरन मज त फ्रॉम टाइम टाइम जी कोता इल्मस ये आमुत यह दिन वदबो तिकाज अस लुकन मज शायद मौसम की वजह से ना 6 रेतन ये रूदमुत शिशुर या ये तथ मज रूदमित परनस लेखनस कुन शायद ज्यादा एज अदर देन जन आर्ट्स या काम कारस मज रूदमित बेशक थोड़ा रूदमित पसी गरीब रूदमित कशिर तम हाल ये तीज मंदोर तीज बिल्डिंग की मगर किताब तम मतलब गो रिचनेस सन तुम कोरू हालांकि वन पे नजर त्रावान आजकल पे मंदोरन हुंद कल्चर ज्यादा पहनस आम तो सवाल अस खतर ते सनिस इन वलिस नस्लस खतर खूबसूरत मकान बनावनस सत खूबसूरत जहन यथ मज इल्म आगही हुंद मामला कशरन हुंद असल असास असल पहचान तौर कुन कोता जोन सोन तो सोनिस इन वलिस नव जनरेशन तम कत्या मुतहरिक तम हिसाब कत्या हिसास पर वापस ये मौजूस पे लास्टस पे त्रेम दो लास्ट तुम सरस्वती हिंद दो कनेक्ट ऑटोमेटिकली सरस्वती हुंद दो तथ मज कम नयम दो जना तथ वन अयोध्य पूजा मज इंसान ये इंस्ट्रूमेंट सतन पन पंस पांच कमावान पन लाइफ कमावान फॉर एग्जांपल कह इलेक्ट्रिशियन या कह पेपर माशी करान तिम करान कम अमि दो इन टूल्सन हंस पूजा करान मतलब कह मैकेनिक तिम अयोध्या पूजा करान अक्सर गाड़ी चलावान या कह तिम तथ अगर तुम वो अक्सर यथ कस्बस सतन वाबस्त सह तम कस्बच तथ तिमन इम्प्लीमेंट्सन करान पूजा। तम अलाव जन बच्चे तिमन तम दो किताबन हज पूजा करना तिकाज लर्निंग अत वन अयोध्या पूजा यह तम दो कर तम दो मे बोजम तम दो बिल्कुल पर्न कहें किताब खोलने की किताब सिर्फ थी ब्रो कन तम पूजा मतलब असली छुट्टियन हंदी दो चलान सो पर्न इस दो ओवर द ईयर्स मखसूस अम दो तम तुम पन आन चोर कमान तिकाज सह नॉलेज सह इम्प्लीमेंट ऑफ नॉलेज मतलब अगर टूल दैट इज नॉलेज विद मीन्स विद्या द साइंस द टेक्नोलॉजी, ठीक है। तो विद्या को ही आप उस दिन करते हो, पूछते हो उसका अपना आप ये है कि आप तो दैट्स व्हाट इमन नवन दुहन मन सह कत लास्ट गई विजयदशमी व्हेन यू हैव वन ओवर दिस अच्छा थोड़ा सिंबॉलिक थी से अगर तुम वो दुर्गा तो महिषासुर सज लड़ाई जना यथ मज ईस्टस मज तम ज्यादा मनावा दैट इज बेसिकली सिंबॉलिज्म हिंदुइज्मस मज बड़ जबरदस्त बट इवन आइडल वर्शिप सिंबॉलिक वारिया चीज सिंबॉलिक मतलब अगर तुम वो मजहबन मज सिंबॉलिज्म बड़ दर्ज ब्रोह सिंपल चीजों से समझाने की कोशिश सिंबल्सन जबान मज तो इस महिषासुर तो बेम सज लड़ाई क्या ना वन दुर्गा हज लड़ाई तथ मज महिषासुर जस्ट इट इज योर ईगो
which is manifested in different heads. تِکیٛازِ یُتھُے سُہ مہشاسُرس ژٹان چھُ یُس تٔمۍ سُنٛد رتہٕ پھیُر چھُ پیوان تتھ چھُ بنان بیاکھ مہشاسُر تتھ چھِ ونان رکتہٕ بیٖج مطلب یُتھُے تہِ پٔتھرِس پیٚیہِ سُہ تتھ حظ چھُ بنان بالکل ڈفرنٹ ہیڈسن منٛز چھُ سُہ بیٚیہِ یِوان پتہٕ کیاہ چھِ کران کٲلی یا دُرگا تتھ منٛز کٲم سُہ چھُ سُہ سورُے رتھٕے چٮ۪وان مطلب سُہ چھُنہٕ زٔمیٖنس پٮ۪ٹھ دِوان پٮ۪نہٕ کینٛہہ تمیُک مطلب گوٚو یُس چٲنۍ ایٖگو چھِ اٹ شُڈ ناٹ مینِفیسٹ ان اینی فارم اٹ شُڈ ناٹ مینِفیسٹ ان اینی فارم دیٹ سُہ چھُ ژےٚ زالٕنۍ سُہ سٲرٕے ایٖگو سُہ سٲرٕے ایٖگو چھِ ژےٚ ختم کرٕنۍ امہِ سۭتۍ تیٚلہِ ہٮ۪ککھ ژٕ نالیج کٔرِتھ سیٖکھ یُس أسۍ ییٚتہِ اکھ کران چھِ اکھ نیریٹو استعمال تتھ منٛز ہٮ۪کو ؤنِتھ یُس یہِ تزکے نفسُک معاملہٕ چھُ پنُن پان یُس یہِ پنُن کرٛود چھُ أمِس یُس یہِ پنُن أمِس اہنکار یہِ ہسا چھِ اکھ پروسیس اکھ طرفہٕ چھُ امیُک اکھ مذہبی پہلوٗ اکھ بیٚیہِ پتہٕ اگر تٔتھۍ سۭتۍ سۭتۍ تہِ وٕچھو کہِ امیِکۍ اثرات یِم أمِس پزن قبوٗل کرٕنۍ یا یُس امِچ فلاسفی پزِ أکِس انسانس انڈرسٹینڈ کرٕنۍ سُہ ہسا چھُ کہِ ژٕ کِتھ پٲٹھۍ کرکھ پنُن نفس ییٚلہِ ژٕ قوبوٗوس منٛز انکھ سُے ہسا بنٲیِتھ ژےٚ اکھ غار معموٗلی بوٗزمُت اتھ دوران چھُ یِمن نون روزن دوران چھُ ورت تہِ یِوان رت چھُ دۄہس تھاوُن تہٕ سوٗریہ است مطلب سن سیٹ برونٛہہ چھُ بتہٕ کھیوٚن مطلب وٹ ایور یوٗ ٹیک سمال ٹوایس ڈے چھُنہٕ کھیوٚن پروٹینشس فوڈ چھُنہٕ کھیوٚن کینٛہہ دیٖز آر ویجٹیرین فوڈ ویجٹیرینٕے چھُ یتھ منٛز چھُ مگر یُس وٕچھِو تُہۍ یُس بہارٕچ یہِ چھِ آسان سُہ چھُ ختم گژھان تمہِ دۄہ چھِ رام نومی پٮ۪ٹھ گژھان تہٕ یہِ چھُ گژھان مہانومی پٮ۪ٹھ ختم تمہِ دۄہ چھِ سیکرِفایس تہِ کران مطلب اگر تُہۍ وٕچھِو تمہِ دۄہ چھِ جانورن ہٕنٛز چھِ کران ایٖسٹس منٛز چھِ کران انفیکٹ ییٚتہِ تہِ چھِ کران کانٛہہ نیپالس منٛز چھِ گژھان نیپالس منٛز تہِ چھِ گژھان. خیر نوراترا کے حوالے سے آپ سے ہم مزید بات کریں گے اور بھی بہت کچھ جاننا ہے آپ ہمارے ساتھ ابھی رہیں گے 9 بجے تک انشاء اللہ تعالیٰ اور ناظرین کو ہم نوراترا کے حوالے سے بہت جانکاری فراہم کریں گے. انفیکٹ ہم کیا ہمارے جو آج کے مہمان ہیں منوج شیری صاحب کوشش کریں گے کہ یہ مزید باتیں پہنچائیں آپ تک نوراترا کے حوالے سے لیکن فی الحال ہم ایک چھوٹے سے وقفے کے لیے رکتے ہیں. للیتا جی آئیے آئیے. ٹی وی دیکھ رہی تھی؟ ڈیجیٹل ٹی وی نہیں لگوایا؟ نہیں پرانا والا کیبل ہی ٹھیک ہے. پرانے والا کیبل ہی رہے گا بس سیٹ ٹاپ باکس لگ جائے گا. بہترین پکچر کوالٹی موویز آن ڈیمانڈ چننے کو سینکڑوں چینل. خرچ بڑھے گا. سیٹ ٹاپ باکس کوئی مہنگا نہیں ہے. کمپیوٹرائز بل آئے گا جو چینل چنا ہے اسی کے پیسے لگیں گے. بچت ہی ہوگی. 31 دسمبر 2016 سے پہلے آپ سیٹ ٹاپ باکس لگوا لیں ورنہ آپ کیبل ٹی وی نہیں دیکھ پائیں گے. ناظرین ایک بار پھر آپ کا استقبال ہے. آپ دیکھ رہے ہیں پروگرام گڈ مارننگ جینڈ کے. آج ہمارے ساتھ تشریف فرمایا ہمارے دوست منوج پنڈتا جنہیں ہم منوج شیری کہہ کے پکار کے مخاطب کر کے زیادہ فرحت محسوس کرتے ہیں. تو ایسے اس وطامت کات کران یم امی کی مختلف پہلو تو کرو بڑ وضاحت سان سان ناظرین یم تمو اس بوزمت مگر ون امیک اخ سیلبریشن پہلو کس پہ اخ ات مز شبن مز رٲژ تم پوزائی ہز رٲژ عبادت تو دہس مز ضبط نفسک معاملہ مگر ات سک کلچرل ڈائمینشن امیک ایڈ گومت چونکہ برہ کال کیا گھان باقی دنیا کن خطن مز امہ حوالہ سے پتہ لگان کی مگر آج کل سورے سنس ڈرائنگ رومس تھرو دی میڈیم آف الیکٹرانک میڈیا پرٹیکولرلی مز کت پہ امچ سیلبریشن اکس تہذیبی شناخت ست پن تعلق قائم تھت تمہ سیلبریشن ہنا ڈفرنٹ پہنس اس ونکس ڈومیننٹ خاص کر مہاراشٹرس مز وچو یا ناردرن انڈیکن یہ سمبولکس کرو رس کھنڈ بی سیلبریشن یتھے تھی ون اوور کرو مطلب یو ول ون اوور یور ایگو دین اٹس اے ٹائم آف سیلبریشنس تو وجے دشمی اے ٹائم آف سیلبریشن تو یتھے تھی سیلبریٹ کرو تر مز کیا تہ کر تر مز گۄڈنیتھ کران کٲم سمبولزم مز نو کور وی ٹیک دم ایز دی گاڈسز تر کنجک پوزا ونان اس زن کرنے مطلب پن سوسائٹی مز یہ تھی روزان تم تہذ 8-9 کور تم اصل پلو دان تم کی پونس دان تہذ پوزا کران دیٹ اے ریسپیکٹ فار دی گرل چائلڈ مطلب ان اے وے تو ون تھی پتہ نوراترا فیسٹولس منانے ویشنو دیوی ہندی کٹراس مز منانے اوور دی ایئرس 10-15 ؤری پہ نبر تھی رات بھر تم ڈی جیز وغیرہ
کٲشُر یُس بَٹہٕ چھُ اوسمُت یہِ اوس تھوڑا سِمپٕل یِمن معاملن منٛز وُنیُک تامَتھ تِکیازِ وۄنۍ نَمتہٕ پَتہٕ چھُنہٕ ییٚتہِ تِم تیٖتِس تعدادَس منٛز روزان کِہیٖنۍ تہٕ تھوڑا سا چھُ تِم وۄنۍ رَلیمٕتۍ تہِ تَتھ میجَس منٛز اِنٹرمِنگل گٔمٕتۍ ییٚتہِ اوس نہٕ تیوٗت سُہ کینٛہہ سیٚدِ ٲس پوٗزا پاٹھ یِوان کرنہٕ تہٕ دوٚیمہِ دۄہ مطلب یِتھ پٲٹھۍ تُہۍ وَنان ٲسِو زِ دۄہَس اوس پِنن ٲسۍ یا تپسیا شامنَس گٔیا پوٗزا پاٹھن یُس زَن لاسٹ دۄہ اوس تَمہِ دۄہ گٔیے بیٚیہِ پوٗزا تٔہَر ٲسۍ کران تٔہَر ٲسۍ بٲگراوان گرس منٛز تیُتھُے اوس سوبر اوس روزان یہِ اوس نہٕ روزان سُہ تَمہِ حِساب کینٛہہ نٔے پَلو تہِ ٲسۍ لاگان مطلب تیٖژہن توٚتامَتھ ٲسۍ کران صاف پَلو ٲسۍ تِکیازِ پوٗزا یی نہٕ صاف پَلو ورٲے کرنہٕ چھٔلِتھ پَلو کرنہٕ یہِ چھُ اَسہِ واریاہ یہِ مگر وۄنۍ چھُ زیادٕ وۄنۍ زمانہٕ چھُ بدلیومُت زمانہٕ بدلنہٕ سۭتۍ چھِ نٔے نٔے یِم تہِ یِوان بڑٮ۪ن دۄہن ہٕنٛدِس موقعس پٮ۪ٹھ خاص کر شُرٮ۪ن سخ انتظار آسان یِم شُرۍ چھِ تِم چھِ سیلِبریٹ کران یِمن دۄہن ییٚلہِ أسۍ نوراترا کہِ حوالہٕ کتھ کرو یتھ چھِ حالانکہِ اکھ پنُن اکھ مذہبی بیک گراوُنڈ مذہبی پہلو تہٕ مگر کٲشرٮ۪ن بٹہٕ گرن منٛز کوٗتاہ وۄستہٕ روٚس چھُ لبنہٕ یِوان تہٕ شُرٮ۪ن کوٗتاہ انتظار چھُ یِمن دۄہن شُرٮ۪ن چھِ مطلب یہِ چھُ بیسِکلی یُس کانسیپٹ امیُک چھُ یہِ چھُ بڑٮ۪ن کران زیادٕ یِتھ پٲٹھۍ اگر تُہۍ وٕچھِو یُس ماہِ رمضان چھُ یہِ چھُ بڑٮ۪ن کران زیادٕ تۄہہِ چھا تِتھے پٲٹھۍ کانٛہہ ایج گروپ آسان پٔٹِکیوٗلر ایج گروپ کہِ کمہِ وٲنٛسہِ پٮ۪ٹھ ہیٚکہِ نہ یہِ چھُنہٕ ضروٗری کینٛہہ یُس تہِ فیٖل کرِ زِ سُہ ہیٚکہِ ورت تھٲوِتھ سُہ ہیٚکہِ تھٲوِتھ مطلب 12 وُہُر 15 وُہُر یہِ چھُ تٔمِس پنٕنۍ یہِ زِ فورس پٔر فورس چھُنہٕ کینٛہہ نہ چھُ اتھ کانٛہہ لیٖکھِتھ کوڈ تہِ کِہینۍ اِف دے وِش دے کین مگر یہِ چھُنہٕ دیوالی ہیوٗ تہِ چھُنہٕ یہِ کینٛہہ مطلب اِٹس ناٹ لایک یور دیوالی ویر یوٗ ہیو د سیلبریشن اینڈ د چلڈرن آر ویری مچ ان اٹ نٔے پلو اننُک چھُ یوٗ کین مگر تیُتھ چھُنہٕ یُتھ زن اس لیے چھِ یہِ اکھ یہِ چھِ تپسیا بیسِکلی 9 دۄہن ہٕنٛز عبادت چھِ 9 دۄہن ہٕنٛز نہ کہِ یِتھ پٲٹھۍ دیوالی ہٕنٛز سیلبریشن یا اَسہِ ہیرژِ ہٕنٛز چھِ تِتھ پٲٹھۍ چھنہٕ یہِ کینٛہہ تمہِ نِش چھِ تھوڑا سومبر زیادٕ چھُ ہُتھُے پٮ۪ٹھ پر مطلب تِمن خٲطرٕ چھُ زیادٕ یہِ زِ تِم چھِ کران سرسوتی پوٗزا تمہِ دۄہ سو عبادت ان میں بھی وہ انکلکیٹ کرنے کی کوشش کی جاتی ہے کہ دیٹ دے سبمٹ دیئر سیلوز ٹو دی گاڈیسز گوٚو یہِ امیُک یہِ اکھ پہلوٗ اکھ وۄنۍ چھُ یُس سیلبریشنُک یُس معاملہٕ چھُ آسان یہِ چھُ 2 حِصن منٛز تقسیٖم اکھ چھُ آسان یہِ کہِ پننٮ۪ن گرن انٛدر کِتھ پٲٹھۍ چھُو تُہۍ کانٛہہ چیٖز سیلبریٹ کران سُہ کوٚروٕ تۄہہِ تمیُک ذِکر اور اتھ منٛز یُس یہِ عٲدۍ أسۍ اظہر کتھ کران یُس تۄہہِ یِم بچہِ ییٚمہِ ساتہٕ تۄہہِ ووٚنوٕ انسٹروٗمینٹٕس یِم چھِ آسان کٲنٛسہِ یتھ کارس سۭتۍ وابستہٕ چھُ یہِ چھُ اکھ علامت اکھ تِمن اکھ ریسپیکٹ دیُن تِم ایکنالیج کرٕنۍ کہِ اگر کانٛہہ ذٔریعہٕ روٗزی خٲطرٕ قلمُک استعمال کران چھُ یہِ چھُ بڑٕ امپارٹنٹ یِتھٕے پٲٹھۍ کِتاب یُس چھِ گیانٕچ تہٕ پتہٕ چھُ امہِ نٮ۪بر ییٚلہِ پتہٕ أکِس اجتمٲعی سطحس پٮ۪ٹھ چھُ یِوان ہُہ تہِ چھُ أکِس کُمبہٕ کِس خاندان کِس سطحس پتہٕ چھُ اجتمٲعی طور مندرن منٛز تہِ آسان امہِ کہِ حسابہٕ سیلبریشن وغیرہ تہٕ کٔشیٖرِ منٛز یُس اَسہِ ٹریڈِشنلی روٗدمُت چھُ اتھ منٛز کتھ خاص جایہِ چھُ امیُک سپدان احتمام اگر سپدان چھُ تہٕ زن ماتا ہٕنٛدۍ منٛدر آسان اتھ چھُ ماتا ہٕنٛدۍ منٛدر مطلب سے تُلمُلۍ چھُ اَسہِ تُلمُلۍ چھُ دیوی بل چھُ بارہمولہ ییٚتہِ چھُ اَسہِ کوہہِ مارانس سۭتی سٮ۪ٹھاہ ہاری پربت چھُ تہِ یِم زن تُلمُلۍ چھِ یا بارہمولہ چھِ اَسہِ پتہ شیل پترِ ہُنٛد چھُ تتہِ چھُ مناوان تہٕ تتہِ چھُ باضٲبطہٕ پٲٹھۍ کنکن نٔیمہِ دۄہہِ پتہٕ کنکن ہٕنٛز پوٗزا کران تتٮ۪تھ. اچھا منوج جی خٲر اگر أسۍ وٕنکٮ۪ن کہِ دورٕچ کتھ کرو کینٛہہ کال گوٚو زِ کٔشیٖرِ منٛز چھِنہٕ وٕنکٮ۪نس بٹہٕ زیادٕ تعدادس منٛز موجوٗد کینٛہہ تہٕ مگر تمہِ باوجوٗد تہِ یِم وٕنکٮ۪نس ییٚتہِ پنڈت فیملیٖز چھِ کٲشرٮ۪ن بٹن ہٕنٛز فیملیٖز چھِ تِم کِتھ پٲٹھۍ چھِ یِم دۄہ سیلبریٹ کران پننٮ۪ن مُسلمان باین سۭتۍ رٔلِتھ بیسِکلی چھُ یہِ پرایویٹ افیر یِتھ پٲٹھۍ زن ماہِ رمضان چھُ اتھ منٛز چھنہٕ مےٚ باسان تیٖژ انٹریکشن کینٛہہ ناٹ اونلی نوراتری باقٕے بٔڑۍ باقٕے چھِ مناوان تتھ منٛز چھُ گژھان عیٖد سُہ چھُ رٔلِتھ گنگا جمنٲیی تہذیٖب چھُ ہُم ونان أسۍ چھِ ییٚتہِ کشمیٖریت ونان سُہ چھِ انٹرمنگلنگ گٔمٕژ تتھ منٛز چھِ یہِ چھِ مطلب سارنٕے چھُ سُہ رِوایت چھِ تقریٖباً تتھ منٛز چھُ مےٚ باسان اکھ چیٖز یُس ڈامِننٹ چھُ اَسہِ کٲشرِ منٛز سُہ چھُ اکھ أکۍ سٕنٛدٮ۪ن عقیٖدن مُتعلق اکھ اظہارِ احترام تہٕ
یہ مطلب یم سات تھی بٹ ٲسِتھ عیٖز ہٕنٛدِ سیلبریشنُک حصہٕ بنان چھُ تُہۍ چھُو نہٕ پنٕنۍ ریلِجس آیڈنٹی چینج کران کینٛہہ بلکہ تُہۍ چھُو یُس اکھ وسیع تر تناظرس منٛز انسٲنیتُک تہٕ کٔشیٖرِ ہٕنٛدِ اکہِ خاص ایکامڈیشنُک اکھ جذبہٕ سیم چھُ یمہِ ساتہٕ چاہے سکھ برادری سۭتۍ تعلق تھاون وٲلۍ چھِ عیسٲئی برادری سۭتۍ بودھ مذہبس سۭتۍ تعلق تھاون وٲلۍ لُکھ چھِ یہِ چھُ تمی اعتبار سپدان بہٕ یِمہٕ واپس بیٚیہِ تۄہہِ حالانکہ سُہ چھُنہٕ واریاہ زیوٗٹھ پیٖریڈ کینٛہہ تہٕ مگر مےٚ چھُ بڑٕ ڈامِننٹ کیازِ یتھ موضوعس پٮ۪ٹھ چھِ أسۍ کتھ کران تُہنٛدِ ذاتس سۭتۍ کرو نہٕ ناانصٲفی کینٛہہ بہٕ ٲسِتھ یہِ جرنلسٹ یُس تُہُنٛد اکھ بریٖف پیٖریڈ روٗد جس میں آپ نے مےٚ چھُ زوٚن پیٚوان کہِ تتھ دوران یُس کٔشیٖرِ ہٕنٛز کینٛہہ تہذیٖبی ایکٹِوِٹیٖز یِم چھِ کتھ منٛز کٲشُر تھیٹر وغیرہ تتھ پٮ۪ٹھ ٲسِو تُہۍ بڑٕ یہِ حظ کیاہ چھِ ونان لیکھان اور بڑٕ اکہِ کرٹیکل پویِنٹ آف وِو سۭتۍ کران ٲسِو تُہۍ سُہ اینالایز کوٗشش کرنٕچ تہٕ کٔشیٖرِ ہُنٛد یُس یہِ ییٚمہِ تہذیٖبٕچ أسۍ کتھ کران چھِ وٕنکیٚنس یتھ پٮ۪ٹھ أسۍ بڑٕ فخر چھِ یتھ أسۍ کشمیٖریت ونان تمِچ رِفلیکشن کتھ حدس تانۍ باسیو تۄہہِ اکھ گوٚو پتھ کالُک یُس سون ایکسپریشن تھروٗ د میٖڈیم تھیٹر اینڈ فاین آرٹس چھُ پتہٕ یُس ریٖسنٹ پاسٹس منٛز یُس تۄہہِ اوبزرو کوٚر how far did you find that Kashmir narrative and that یتھ أسۍ ونان چھِ society of knowledge سُہ کِتھ پٲٹھۍ کتھ حدس تانۍ باسیو تۄہہِ تتھ منٛز رِفلیکٹڈ اصلی چیٖز یُس 1990 دیٹ کیم اے تھا مطلب تمہِ پتہٕ گوٚو رُکِتھ مُنجمد گٔے اَسہِ واریاہ چیٖز مےٚ بہٕ اوسُس لیکھان تھیٹرس پٮ۪ٹھ ایکسل شہرس منٛز واریاہس کالس ییٚتیُک یُس تھیٹر چھُ سُہ گوٚو محدوٗد اَسہِ مطلب رِسٹرکٹ گوٚو تۄہہِ کٔرٕو واریاہ کٲم واریاہو تہِ کٔر مطلب سرینگرس منٛز تہِ کٔر کٲم مگر تھیٹر پھانٛپھلیو نہٕ اَسہِ تمہِ آیہِ کینٛہہ یِہُس کوٚر یِمو تھیٹر فیسٹِول تہِ ییٚتہِ تھیٹر کیازِ پھٔہلیو نہٕ تتھ تہِ چھِ پنٕنۍ وجوٗہات تھیٹر چھُ اکھ تیُتھ چیٖز یُس زن ٹاکار چیٖزن ہٕنٛز کتھ چھِ کران تھیٹر چھُنہٕ چھُپِتھ روزان کِہینۍ بیٚیہِ چھِ مطلب تِتھۍ یِم ییٚتہِ حالات گٔے تمہِ سۭتۍ ہیٚکہِ نہٕ بِچارٕ کینٛہہ نیٚبرٕ کنۍ پنُن ڈسپلے کٔرِتھ مگر توتہِ کٔر ییٚتہِ واریاہ کوٗشش لوٗکو شاید چھِ ییٚتکِس تھیٹرس مارکیٹنگ ہٕنٛز آز ضروٗرت بیٚیہِ یُس یہِ ٹیلیوِجن چھُ ییٚمہِ ٹیلیوِجنن تہِ دبوو یہِ واریاہس کالس مگر نیٚبرٕ اُبریو تھیٹر نیٚبرٕ اُبریو تِکیازِ تتہِ کٮ۪ن لوٗکن ٲس تتھ منٛز یُس بیٚیہِ ییٚتہِ نایٹ لایف چھِ اِوننگ لایف ما چھِ ییٚتہِ کِہینۍ تھیٹر چھِ اِوننگ کٲم تھیٹر چھُ 5 بجہِ پتہٕ کٲم ژٕ کرکھ گرِ پنٕنۍ کامہِ ہٕنٛدۍ وامہِ ہٕنٛدۍ کامہِ دۄہ کرکھ تمہِ پتہٕ کرکھ ژٕ تھیٹر ایمیچر یا پروفیشنل تہِ 5 بجہِ پتہٕ ییٚتہِ چھُ 5 بجہِ پٮ۪ٹھ یور ڈے اینڈس ان سرینگر ایٹ 6 تۄہہِ چھُ واریاہ تھیٹر پلیز لیکھمٕتۍ ییٚلہِ تھیٹر کہِ حوالہٕ أسۍ مُختلِف مہمان پروگرامس منٛز دعوت دِوان چھِ یہِ سپُد اتفاق زِ اکثر مہمانن ہُنٛد ونُن چھُ زِ تھیٹر باپتھ یِم برونٛہہ پلے ٲسۍ لیکھنہٕ یِوان تھیٹر پلیز تِم معیارٕکۍ پلیز چھِنہٕ وٕنکیٚنس لیکھنہٕ یِوان کینٛہہ چوٗنٛکہِ تۄہہِ چھِ پانہٕ واریاہ پلے لیکھمٕتۍ تُہۍ چھِوا اتھ کتھِ سۭتۍ اتفاق کران وٕچھِو تُہۍ ہر کانٛہہ تُہۍ چھِو کران 10 ؤرین چھِو تُہۍ کران مُقابلہٕ 200 ؤرین سۭتۍ سے فار انسٹنس چھُنہ بیٚیہِ چھُنہٕ یہِ خۄش کران کینٛہہ مطلب تُہۍ چھِو کران شیکسپیرن چھِ کٔرمٕژ 27 پلے لیکھمٕتۍ تِم چھِ تِم 1500 منٛز لیکھمٕتۍ تمہِ پتہٕ کٔرِو تُہۍ یِمن 15 ؤرین سۭتۍ یہِ مُقابلہٕ ما ہیٚکہِ گٔژھِتھ یہِ چھُ گۄڈٕنیتھٕے یہِ چھُ غٲر مُتوٲزِن مطلب تُہۍ کٔرِو پرٲنۍ چھِ وُنیُک تام لتا منگیشکر چھِ 5,000 یا 50,000 بٲتھ گٔمٕتۍ پتہٕ کٔرِو تُہۍ نٔوِس سۭتۍ ہے یِنہٕ سۭتۍ چھُنہٕ تتھ مُقابلہٕ کینٛہہ اِٹس ناٹ جسٹِفایڈ اکھ کتھ دوٚیِم کتھ چھِ زِ ہر یُس ٹایم چھُ آسان اتھ ٹایمس چھِ آسان پنٕنۍ کینٛہہ خاص چیٖز پنٕنۍ محرکات پنٕنۍ چیٖز امِچ خوٗبی امچہِ بُرٲیی تِہُنٛد ایکسپریشن چھُ چانہِ پلین منٛز مِلان اگر ژٕ آز وٕچھکھ زِ ژےٚ بٲسی ہیدر کول بھارتی سُنٛد پلے ہسا اوس تتھ زمانس منٛز ٹھیٖک آز چھُ محمد امین بٹُن پلے ژےٚ ٹھیٖک باسان ییٚلہِ ژٕ پتہٕ 50 ؤہٕرۍ پتہٕ کرکھ ژےٚ بٲسی تیٚلہِ ہٮ۪ککھ ژٕ تِمن موازنہٕ کٔرِتھ مگر اکھ مُشٲہدٕ چھُ ییٚتہِ منوجی خبر تُہۍ کٔروا ایگری اتھ کتھِ سۭتۍ امین صٲب کرنا ایگری چوٗنٛکہِ امین صٲب تہِ چھِ تھیٹرس سۭتۍ وابستہٕ وننہٕ چھُ یِوان زِ وٕنکیٚنس یِم پلے لیکھنہٕ یِوان چھِ تِمن منٛز چھُ آز تہِ وُنہِ تہِ سُے ہش نش دٔلیٖل یِوان لیکھنہٕ تِم گرِکۍ تناز وسیع موضوع اور شاید چھُنہٕ مطلب یا تہِ چھُنہٕ تتھ پوٗرٕ سِنیریوس پٮ۪ٹھ اَسہِ نظر کینٛہہ یہِ کیٛاہ سا ڈرامہ کہِ حوالہٕ یا فِکشن کہِ حوالہٕ وقت چھُ اَسہِ نِش کم یتھ چھُ وٕنکیٚنس أسۍ تۄہہِ یُس موضوع تُلوٗ تتھ لگہِ بڑٕ وقت تہٕ أسۍ کرو یہِ پروگرامٕکۍ یِم ٲخری لمحات اَسہِ نِش چھِ وٕنکیٚنس میسر مُمکِن چھُ امہِ حوالہٕ یُس نوراترٕکۍ حوالہٕ أسۍ کینٛہہ کتھ ٲسۍ کران
سان سوالن مز کمی روزمت تہذین جوابن مز کھانا کمی روز تم بڑ مفصل تو اس تہ ہیوچ واریاہ کینٛہہ سٲنۍ ناظریٖن تہِ آسن وٕچھِتھ زٲنۍ آپ صٲب اگر کانٛہہ چیٖز آسہِ پٔتمٮ۪ن 2 منٹن منٛز یُس اَسہِ ہیوٚک امہِ کہِ حوالہٕ کتھ کٔرِتھ یُس تُہۍ یژھِو بیسکلی نوراترا چھ ونان ہاؤ ٹو کرب یور ایگو اینڈ گو ٹوورڈس گڈنس in getting the wealth of the goodness. Tavash puts at one of that it is the fight between the good and the evil. That's it. نوراتری کس موقع پہ خاص پیغام مبارکی کے علاوہ کا خاص پیغام اس ناظرین تک ایسا واتناؤن. Try to be good to the people. مطلب لوکن سۭتۍ ٹھیک روزُن. You should be good to your neighbor, good to your friend. بلا لحاظ مذہب ملت ذات رنگ نسل ییٚلہِ ژٕ پننس نفسس پٮ۪ٹھ قوبوٗ حٲصل کرکھ یہِ چھِ اکھ ؤریس منٛز یی نوراترا 9 دۄہن مگر پتہٕ چھِ 365 دۄہن 9 دۄہ وٲلۍ تِم باقٕے دۄہ چھِ تِم چھِ اتھ پٮ۪ٹھ عمل کٔرِتھ پکناوٕنۍ اَسہِ اور سُے ییٚمہِ ساتہٕ أسۍ تمہِ قٕسمٕکۍ بہتر انسان بناوو اکھ بہتر کنٹربیوٗشن پننہِ سوسایٹی کرو چاہے أسۍ کٔشیٖرِ منٛز یا کٔشیٖرِ نٮ۪برٕ پٮ۪ٹھ تہٕ اکھ بیٹر ہیوٗمن سوسایٹی اگر أسۍ امہِ عملہِ منٛز نیٖرِتھ ہٮ۪کو کنٹربیوٗٹ کٔرِتھ مےٚ باسان سُے آسہِ ساروی کھۄتہٕ بوٚڑ سیلبریشن آف نوراترا. منوج شریف جی سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ پروگرامس منٛز تشریف اننہٕ باپتھ أسۍ سٮ۪ٹھاہ خوشی خاص کر نوراتری کے حوالہٕ کرو تۄہہِ تفصیل کا سٮ۪ٹھاہ شُکریہ. بہت شکریہ آپ کا. ناظرین گڈ مارننگ JNK کا آج کا شمارہ اپنے اختتام کو پہنچتا ہے. ہمارے مہمان کا شکریہ, آپ ہمارے ساتھ بنے رہے اس کا شکریہ, اور جاتے جاتے آپ سے یہی استدعا کہ دیکھتے رہیے پروگرام گڈ مارننگ JNK.